دوٚپمو حظ، بھابھی جی خٲرٕے چھا؟ دوٚپمو، تُہۍ کوٚت نیران دَوان دَوان؟ کیٛاہ حظ دٔلیٖل؟ سورُے چھا ٹھیٖک؟ ہاں، خٲریتٕے چھا؟ کیٛاہ دٔلیٖل؟ تۄہے چھو زَن شانٛش کھٔژمٕژ، تۄہے چھو اوٚش وَسان، کیٛاہ دٔلیٖل؟ ہاں؟ دوٚپمو حظ، بٲجَن، کیٛاہ وَنو تۄہہِ بہٕ؟ تۄہہِ ہے سانہِ گَرٕچ پَتہٕے چھو، سانہِ گَرٕچ حالاتَن چھُو تُہۍ وٲقِف۔ آز حظ پیوم نِکہٕ بٮ۪مار۔ کرٛٮ۪کہٕ حظ دِژَم أنٛدرٕ کَنۍ زِ کانٛہہ ییٖتو مَدتَس، کانٛہہ ییٖتو مَدتَس۔ کٕہٕنۍ تہِ نہٕ حظ آو نہٕ مَدتَس، بِلکُل تہِ کِہیٖنۍ۔ تٔمِس حظ گوٚو خبر کیٛاہ، سُہ نہٕ حظ چھُنہٕ کَتھٕے کَران۔ تٔمِس حظ چھِ زَن یِہوٚے تھر تھر ہِش سٲرسٕے پانَس۔ مگر خاندار حظ ژھاریوم، سُہ تہِ نہٕ حظ چھُنہٕ اورٕ نوٚن بِلکُل تہِ کِہیٖنۍ۔ خبر کَتہِ تھَس آسہِ، چرس آسیا چٮ۪وان، زار آسیا گِنٛدان۔ گَریُک خیال تھووُن نہٕ زانٛہہ تہِ۔ کٲم کار اوس کَران، سُہ ژھُنُن ترٛٲوِتھ، سُہ ژھُنُن ترٛٲوِتھ۔ أسۍ لٲگِن مُصیٖبتَس۔ نیٚچوٗ سُہ تہِ چھُنہٕ وۄنۍ سیوٚد پَکان کِہیٖنۍ۔ خبر کَمَن دربہٕ دَرٮ۪ن سۭتۍ لوٚگ یہِ سون نیٚچوٗ تہِ۔ خبر یہِ تہِ ما آسہِ منٛزٕ ڈرٛگٕس کَران۔ دوٚپمو حظ، بھابھی جی، مےٚ حظ سَمجھو سُہ بٲجان ہَتہِ ساسہِ پھِرِ، مگر سُہ نہٕ حظ چھُنہٕ یورٕچ کَتھ سَمجھان زَن بِلکُل تہِ کِہیٖنۍ۔ تٔمِس حظ چھُ باسان، شاید چھِ مےٚ یِم خبر کیٛاہ وَنان۔ تٔمِس حظ ووٚن مےٚ راتھ تہِ، دوٚپمَس، "ژٕ حظ چھُکھ زنانہِ ہٕنٛدٮ۪ن پونٛسَن چٮ۪وان سِگریٹ، سودا چھُکھ تُلان زنانہِ ہٕنٛدٮ۪ن پونٛسَن، مگر پانہٕ نہ حظ چھُنہٕ کٲمہ کارا بِلکُل تہِ کران کِہیٖنۍ۔" مگر سُہ نہ حظ چھُنہٕ زَن یورٕچ کَتھ بوزنٕے۔ تٔمِس حظ چھِ سانہِ کَتھٕ باسان زَن زَہر۔ ؤلِو حظ، مہ بٔرِو غم، بہٕ حظ یِمو سۭتۍ تۄہہِ ڈاکٹرَس نِش۔ بہٕ حظ کَڑٕ ییٚکہِ گَرِ گٲڑۍ، بہٕ حظ یِمو سۭتۍ۔ مہ بٔرِو غم، تۄہہِ حظ چھُو وۄنۍ بوے زِندٕ۔ بوٗزوا، تُہۍ کیٛازِ چھِو بَران غم؟ مہ بٔرِو غم، نیٖرِو گٔژھِو تُہۍ تٔمِس نِش، تُلِوُن سُہ تُہۍ تھوڑا تھوٚد، بہٕ سوزَن أکہِ خاندارٮ۪ن تہِ پَنٕنۍ اوٗرۍ۔ ییٖتِس کالَس حظ اَنہٕ بہٕ پَنٕنۍ گٲڑۍ۔ دوٚپمو حظ، بٲجان، اَسہِ چھِ حظ وۄنۍ دۄہَے لُکہٕ اَتھَن لَگُن۔ بہٕ حظ چھَس دَپان، کَرٕ کیٛاہ بہٕ؟ خانٛدَر حظ کَریو۔ اَکھ اِنسان کَران خانٛدَر، دَپان، زِندگی بَنہِ، شُرۍ بٲژ آسَن، سٲلِم آسہِ سیوٚد۔ مگر سٲنِس گَرَس منٛز نہ حظ یُتھ حال بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ حظ گٔے پریشان تہٕ پیشیمان۔ وۄنۍ حظ چھَنہٕ پَیی زِ کَرو تہٕ کَرو کیٛاہ۔ دوٚپمو حظ، مہ حظ ہیٚیِو تُہۍ ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ یہِ حظ چھِ آسان کانٛہہ نادان، ناسَمٕجھ۔ سُہ نہ حظ چھُنہٕ پنٛنہِ فیملی کُن وٕچھان بِلکُل تہِ کِہیٖنۍ۔ ؤلِو حظ، مہ سوٗنٛچِو وۄنۍ زیادٕ تہٕ مہ کٔرِو وۄنۍ زیادٕ کَتھٕ ییٚتھَس۔ أسۍ حظ تُلوون سُہ نیُک، أسۍ حظ نِوون سُہ ہاسپِٹَل۔ ٹھیٖک حظ چھُ بٲجان، ٹھیٖک چھُ، ؤلِو بہٕ کَڑَن سُہ نیُک نٮ۪بَر کُن۔ ییٖتِس کالَس أنِو تُہۍ اورٕ گٲڑۍ، بیٚیہِ سوزنَن بہٕ کانٛہہ أمِس خانٛدارَس ہِچھ۔ خبر کَتہِ تھَس آسہِ، خبر کَتھ نٲلہِ منٛز آسہِ وٕنکٮ۪س پیوٚمُت۔ اے یَبہٕ رضا، دوٚپمو تُہۍ چھِوا ڈاکٹر؟ دوٚپمو حظ، تُہۍ چھِو مےٚ ڈاکٹرٕے باسان۔ دوٚپمو، مےٚ حظ اوس ییٚتہِ نیٚچوٗ، ایڈمِٹ حظ اوسُکھ سُہ آمُت کرنہٕ۔ تٔمِس حظ چھِ کیٛاہ تام اچانک گوٚمُت۔ دوٚپمو، تۄہہِ ما وٕچھوُن سُہ؟ مےٚ حظ گوٚم پانَس تھوڑا بہت لیٹ نا، مےٚ حظ ٲس ضروٗری میٖٹِنٛگ چلان، بہٕ اوسُس أکِس اِمپاٹنٛٹ میٖٹِنٛگ منٛز، اَمے موٗجوٗب حظ گوٚو مےٚ تھوڑا بہت ژیر۔ تُہۍ ؤنِو مےٚ، میٛٲنِس نیٚچوِس کیٛاہ دٔلیٖل چھِ وٕنکٮ۪س؟ شاباش، شاباش، شاباش۔ دوٚپمو حظ، تۄہے ہیوٗ حظ گوٚژھ آسُن مول، ییٚمِس نہٕ حظ پننہِ فیملی ہٕنٛز پرواہٕے آسہِ بِلکُل تہِ کِہیٖنۍ۔ اہن حظ، کتھ خٲطرٕ؟ مران چھِ فیملی تہٕ مٔرتن اوٗرۍ۔ دوٚپمو حظ، بہٕ تہِ حظ چھُس اکھ مول۔ مےٚ حظ چھِم پانس زٕ شُرۍ۔ پانس نہ حظ مِلیٚیَم نہٕ تِژھ لایف، مگر تِمن حظ دِژٕم تِژھ لایف کہِ تِمن گوٚژھ نہٕ کانٛہہ تکلیٖف واتُن کینٛہہ۔ البتہ تَمہِ پتہٕ تہِ چھُسکھ لگام پننِس اتھس منٛز رٔٹِتھ۔ ہتا گٔیوٕ تُہۍ، تۄہہِ نہ پننہِ حالٕچ پَے، نہ چھو پننہِ فیملی ہٕنٛزٕے پَے۔ دوٚپمو حظ، اگر نہٕ جلد از جلد یہِ تُہٕنٛز خانٛدارِنۍ أمِس یور واتنایہِ ہا، مُمکِن حظ اوس أمِس ما گژھِ ہا اِنسٹنٹ ڈیتھ۔ أمِس تُہٕنٛدِس نیٚچوِس حظ چھِ سیٖویَر پرٛابلِم وٕنکٮ۪س چلان۔ أمِس حظ چھُ برٛین ہیمریج گوٚمُت۔ ہے، کیٛاہ حظ چھِو وَنان تُہۍ ڈاکٹر صٲب؟ میون نیٚچوٗ حظ چھُ ٹھیٖک۔ تۄہہِ حظ چھِو شاید ٹٮ۪سٹ گٔمٕتۍ غلط۔ کیٛاہ حظ چھِو تُہۍ وَنان؟ بہٕ چھُس نا پنٛنِس نیٚچوِس واتانٕے تیٚلہِ۔ اہن حظ، دوٚپمو تیٚلہِ کُس چھِ سانہِ فیملی پَکناوان؟ ڈاکٹر صٲب، کینٛہہ تہِ کٔرِو حظ، میون نیٚچوٗ بچٲیتون مہربٲنی کٔرِتھ۔ مےٚ حظ چھُم بس یِہوٚے اکھ اولاد۔ بہٕ کیٛاہ حظ وَنو تۄہہِ پَنٕنۍ حٲدثات۔ بہٕ تہِ حظ اوسُس جاب کران، مگر مےٚ حظ اوس نہٕ زَن دِلٕے لگان تَتھ منٛز۔ مےٚ حظ گٔے پانَس واریاہ زیادٕ پرٛابلِم۔ بیٚیہِ نہ حظ روٗد نہٕ پَتہٕ من تہِ مےٚ تَتھ کامہِ سۭتۍ کِہیٖنۍ۔ مےٚ حظ ژھٕنۍ پَتہٕ سۄ ترٛٲوِتھ۔ مےٚ حظ اوسُم ذہنی تناو۔ اَمے موٗجوٗب حظ لوگ مےٚ شراب چیوٚن، چرس چیوٚن۔ مگر بہٕ حظ چھُس تَمہِ پَتہٕ تہِ چاہان بہٕ تھاوٕہَن پَنٕنۍ فیملی خۄش۔ مگر کَرٕ کیٛاہ حظ؟ کَرٕ کیٛاہ تہٕ کَرٕ کوٗتاہ؟ وۄنۍ نہ حظ روٗد مےٚ پنٛنِس پانَس پٮ۪ٹھ تہِ اعتبار بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حظ، برادر، سۄ حظ چھو تۄہہِ پنٕنۍ پرٛابلِم۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ اَتھ منٛز تۄہہِ کِہیٖنۍ ؤنِتھ۔ یہِ چھُ تۄہہِ پٔرسٕنَل مسلہٕ۔ البتہ مےٚ نہ حظ گژھِ نہٕ یہِ برداش کہِ أکِس بچہٕ سٕنٛز زندگٲنی گژھِ یِتھ کٲٹھۍ خراب۔ مےٚ حظ چھِم پانَس شُرۍ، بہٕ حظ چھُم پانَس شُرۍ خۄدایَس حوالہٕ۔ مگر بہٕ نہ حظ چھُس نہٕ، مےٚ تہِ حظ آیہِ پنٛنہِ زندگی منٛز واریاہ پرٛابلِم، مگر مےٚ نہ حظ ہیوٚت نہٕ پوٚتھ۔ أکِس مردَس چھُ یہِ حق بنان زِ سُہ کَرِ محنت مزدوٗرۍ، سُہ پالنایہِ پنٛنٮ۪ن شُرٮ۪ن، پنٛنہِ خانٛدارنہِ واتہِ۔ بوٗزوٕ حظ؟ تَمہِ برعکس بوٗز مےٚ، تُہٕنٛزٕے خانٛدارِنۍ چھِ گرٕ پتہٕ گرٕ گژھان کٲم کرنہِ۔ اہن حظ، أمِس حظ چھِ وٕنکٮ۪س پونٛسہٕ لگان۔ أنِو کتہِ حظ تُہۍ ییٖتیٛاہ پونٛسہٕ؟ ؤنۍ تو، أکیٛاہ خانٛدارِنۍ حظ چھو أنٛدرٕ کنہِ، سۄ حظ چھِ ودان۔ تٔمۍ نہ حظ چھُنہٕ تتہِ پٮ۪ٹھ ژھۄپَے کٔرمٕژ۔ تٔمِس حظ چھُ اوٚش نالیو نالیو وسان۔ بوٗزوا؟ وۄنۍ چھو پنٕنۍ مرضی، مےٚ گوٚو ژیر، مےٚ ترٛٲیِو یَلہٕ۔